تہٕ اولاً گۄڈٕنیُک یُس شرعی مسلہٕ اوس یِمن غالباً کہِ اگر شخص کانٛہہ بیت الخلاہس منٛز چھُ، تو أتھۍ درمیان چھِ اذان گژھان، متبرک کلمات چھِ یِوان پرنہٕ، تہٕ بیت الخلاہس منٛز بیہن وول، قضایہِ حاجت کرن وول، سُہ دِیا اذان جواب کِنہٕ نہ؟ خیر، اذانہِ ہُنٛد جواب یہِ چھُ ضروٗری دیُن اَسہِ، تہٕ مگر تَمہِ خٲطرٕ چھِ کینٛہہ تِم چیٖز، تِم مقامات ییٚتٮ۪ن اَسہِ حُکُم چھُ آمُت، تَمہِ ساتہٕ چھُنہٕ اذانہِ جواب دیُن کینٛہہ۔ تِمو مقاماتو منٛز تہٕ تِمو جایو منٛز چھِ اکھ جاے، ییٚلہِ اِنسان قضایہِ حاجتس منٛز مصروٗف آسہِ، سُہ بیت الخلاہس منٛز چھا یا کُنہِ جایہِ جنگلس خلوتس منٛز چھا، ییٚلہِ سُہ قضایہِ حاجتس منٛز مصروٗف آسہِ، تتھ صوٗرتس منٛز چھُنہٕ تٔمِس اذانہِ ہُنٛد جواب دیُن کینٛہہ۔ حتیٰ کہِ اگر کلمہ شہادت اشہد ان محمد رسول اللہ یی پرنہٕ، تمہِ ساتہٕ تہِ چھُ حُکم أمِس خاموشی روزُن۔ اگر أمِس درود وغیرہ پرُن آسہِ کینٛہہ، تہٕ دِلس منٛزٕے ہیٚکہِ پٔرِتھ، مگر زبٲنۍ پٮ۪ٹھ تمہِ ساتہٕ تِم کلمات چھِنہٕ کھالٕنۍ کینٛہہ۔ ہاں، ییٚلہِ فارغ سپدِ، پنٕنۍ ضروٗرت، طبی حاجت پوٗرٕ کرِ، تمہِ پتہٕ ہیٚکہِ اذانہِ ہُنٛد جواب دِتھ، تمہِ ساتہٕ چھُ أمِس جواب دیُن پتہٕ فارغ گژھنہٕ، مگر قضایہِ حاجتس دوران چھُنہٕ أمِس اجازت شرعاً کینٛہہ جواب دِنُک۔ جزاک اللہ۔